میانہِ چمنٕکۍ ہیو تہٕ گُلالو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ عبدالغنی لون چھُس BMS کرٛالہٕ پورِ پٮ۪ٹھ تۄہہِ خٲطرٕ أزیُک لیسن ہٮ۪تھ حٲضِر۔ کلاس چھُ 8تھ، مضموٗن چھُ کٲشُر، موضوٗع چھُ ماچھ تُلر۔ ماچھ تُلرِ، تہٕ اَمیُک چھُ آز دوٚیِم پارٹ۔ تُہۍ کٔرِو پنٕنۍ کِتاب پیج نمبر 68س پٮ۪ٹھ۔ بہٕ پَرٕ، تُہۍ تھٲیِو خیال، راتھ مۄکلایو اَسہِ اَمہِ پَتھ کُن۔ ماچھ گنٕکۍ بٲژ۔ أکِس ماچھ گنس منٛز چھِ ترٛیٚیہِ قٕسمٕچ تُلرِ آسان۔ وٕکھرٕ وٕکھرٕ تُلرٮ۪ن چھِ وٕکھرٕ وٕکھرٕ کٲم آسان۔ ترٛیٚشوَے قٕسم چھِ اَکہِ کالونی خٲطرٕ ضروٗری۔ نمبر 1، رٲنۍ۔ عام پٲٹھۍ چھِ أکِس گنس منٛز اکھ رٲنۍ آسان۔ یہِ چھِ ٹھوٗل ترٛاوَن واجیٚنۍ وٲحِد مادٕ تُلر آسان۔ اِہِنٛدِوَے ٹھوٗلو منٛز چھِ ترٛیٚشوٕنۍ قٕسمن ہٕنٛز تُلرِ نیران۔ انگریزیَس منٛز چھِ أمِس کویٖن تہٕ کٲشِر پٲٹھۍ رٲنۍ وَنان۔ یہِ چھِ گنس حکوٗمت کران، بلکہِ یہِ چھَنہٕ گنس حکوٗمتھٕے یٲژ کران، بلکہِ چھِ کتھ یہِ زِ رٲنۍ چھِ کالونی ہٕنٛز موج۔ راے ونُن چھُ غٲر ساینسی، تِکیازِ یہِ چھُ مادٕ آسان۔ رٲنۍ چھِ باقی تُلرٮ۪و کھۄتہٕ بٔڑ آسان۔ أمۍ سُنٛد سیٖنہٕ چھُ کارکُن تُلرٮ۪و، یعنی ورکر بیٖز یِم چھِ، ہٕنٛدِ کھۄتہٕ بوٚڑ آسان، مگر بیٚہوال تُلرٮ۪و کھۄتہٕ لۄکُٹ۔ رٲنۍ چھَنہٕ اِنسانَس یا کٲنٛسہِ حیوانَس ٹۄپھ دِوان، یوٚدوَے أمِس ٹۄپہِ کوٚنٛڈ تہِ آسان چھُ۔ تَس چھَنہٕ ییزان، یعنی پولن باسکٹ، تہٕ کٲم کَروٕنۍ موم گلینڈ آسان، تِکیازِ تَس چھَنہٕ یِمَن تانَن ہٕنٛز ضروٗرت پٮ۪وان۔ رٲنۍ چھِ پننہِ زِندگی منٛز اَکہِ لَٹہِ گَنہٕ منٛز نٮ۪بر نیران، اَتھ چھِ وَنان نیتھر وُڑو۔ أمِس چھُ اَمہِ دۄہ گنٕکۍ ڈرون یا زٕ بیٚہوال تُلرِ پتہٕ لاران، یِمو منٛز اَکُے ڈرون رانہِ سۭتۍ مِل کرنس منٛز کامیاب چھُ گژھان۔ یہِ اکھ ڈرون چھُ اَمی ساتہٕ مران۔ رٲنۍ چھِ گنس منٛز دۄیہِ قٕسمہٕ ٹھوٗل ترٛاوان۔ آز گوٚو یُتُے، بیٛاکھ دۄہ دِمہٕ۔ ماچھ گنٕکۍ بٲژ۔ أکِس ماچھ گنس منٛز چھِ ترٛیٚیہِ قٕسمٕچ تُلرِ آسان۔ وٕکھرٕ وٕکھرٕ تُلرٮ۪ن چھِ وٕکھرٕ وٕکھرٕ کٲم۔ ترٛیٚشوَے قٕسم چھِ اَکہِ کالونی خٲطرٕ ضروٗری۔ رٲنۍ۔ عام پٲٹھۍ چھِ أکِس گنس منٛز اکھ رٲنۍ آسان۔ یہِ چھِ ٹھوٗل ترٛاوَن واجیٚنۍ وٲحِد مادٕ تُلر۔ اِہِنٛدِوَے ٹھوٗلو منٛز چھِ ترٛیٚشوٕنۍ قٕسمن ہٕنٛز تُلرِ نیران۔ انگریزیَس منٛز چھِ أمِس کویٖن تہٕ کٲشِر پٲٹھۍ رٲنۍ وَنان۔ یہِ چھِ گنس حکوٗمت کران، بلکہِ چھِ کتھ یہِ زِ رٲنۍ چھِ کالونی ہٕنٛز موج۔ راے ونُن چھُ غٲر ساینسی، تِکیازِ یہِ چھُ مادٕ آسان۔ رٲنۍ چھِ باقیو تُلرٮ۪و کھۄتہٕ بٔڑ آسان۔ أمۍ سُنٛد سیٖنہٕ چھُ کارکُن تُلرٮ۪و، یعنی ورکر بی ہٕنٛدِ کھۄتہٕ بوٚڑ آسان، مگر بیٚہوال تُلرِ، ڈرٛوٗن ییٚمِس وَنو، کھۄتہٕ لۄکُٹ۔ رٲنۍ چھَنہٕ اِنسانَس یا کٲنٛسہِ حیوانَس ٹۄپھ دِوان، یوٚدوَے أمِس ٹۄپہٕ کوٚنٛڈ تہِ آسان چھُ۔ تس چھَنہٕ ییٖرۍ زٲن، پالن باسکٹ، تہٕ کٲم کرٕنۍ موم گلینڈ آسان، تِکیازِ تس چھَنہٕ یِمن تانن ہٕنٛز ضروٗرت پٮ۪وان۔ رٲنۍ چھِ پننہِ زندگی منٛز اکہِ لٹہِ گنہٕ منٛز نٮ۪بر نیران، اتھ چھِ ونان نیتھر وُڑو۔ أمِس چھِ اَمہِ دۄہ گنٕکۍ ڈرٛوٗن یا زٕ بیٚہوال تُلرِ پتہٕ لاران، یِمو منٛز اَکُے ڈرٛوٗن رانہِ سۭتۍ مِل کرنس منٛز کامیاب چھُ گژھان۔ یہِ اکھ ڈرٛوٗن چھُ اَمی ساتہٕ مران۔ رٲنۍ چھِ گنس منٛز دۄیہِ قٕسمہٕ ٹھوٗل ترٛاوان۔ ٹاٹھیو بچو، پیٚٹھۍ پیٚٹھی وَنہٕ بہٕ تھوڑا تھوڑا معنی اَمیُک، تھوڑا تھوڑا، تَمہِ پتہٕ وٕچھو اَتھ کینٛہہ الفاظ ولفاظ، یا گۄڈٕ وَنہٕ بہٕ اَتھ منٛز چھِ کینٛہہ کینٛہہ نٔوۍ لفظ۔ مثال، گۄڈٕنیُک چھُ ؤکھرٕ ؤکھرٕ۔ ؤکھرٕ ؤکھرٕ گوٚو علیحدٕ علیحدٕ، الگ الگ۔ راے، رٲنۍ چھِ وَنان أسۍ کویٖن۔ راے چھِ أسۍ وَنان کِنٛگ، یعنی اَتھ چھِ وَنان راز تہِ وَنوس، پادشاہ تہِ وَنوس کٲشِر پٲٹھۍ۔ بیٛاکھ گوٚو ییٖرۍ زان، یہِ گوٚو سُہ عضو، سُہ لۄکُٹ مۄکُٹ بیگ، یَتھ منٛز تُلرِ یوٗر اَنان چھِ، یعنی پوشَن پٮ۪ٹھ یوٗر ژَہان چھِ تہٕ اَتھ منٛز جمع کران چھِ۔ اَتھ چھِ وَنان أسۍ پولن باسکٹ۔ موم گلینڈ۔ موم گلینڈ تہِ چھِ آسان گۄژٕر اکھ، یَتھ منٛز موم چھُ آسان۔ ییٚمہِ ساتہٕ موم ترٛاوان چھِ، اَتھ چھِ موم وَلان، تَتھ چھِ أسۍ وَنان موم گلینڈ۔ بیٛاکھ گوٚو باجرٕ، بیٛاکھ گوٚو نیتھر وُڑو۔ نیتھر وُڑو ووٚن پوٗرٕ مےٚ وٕنۍ۔ یہِ کیٛاہ گوٚو؟ اَمہِ پَتہٕ چھِ کینٛہہ سوال۔ یا گۄڈٕنٮ۪تھ تھوڑا بہت معنی، تھوڑا بہت پیٚٹھۍ پیٚٹھۍ۔ أکِس مانٛچھ گَنَس منٛز چھِ گۄڈٕنیُک مانٛچھ گَنٕکۍ بٲژ۔ بٲژ گوٚو یَتھ پٲٹھۍ أسۍ پنٛنِس گَرَس منٛز چھِ آسان بٲژ، مول، موج، شُرۍ، نۄش وغیرہ وغیرہ۔ یِتھَے پٲٹھۍ چھِ یُس یہِ مانٛچھ گَن چھُ، یَتھ أسۍ وَنان چھِ کالونی، یَتھ أسۍ وَنو، یا کٲشِر پٲٹھۍ موشہِ گرٛنٛڈ وَنان چھِس، اَتھ تہِ چھِ پَنٕنۍ بٲژ آسان۔ اَتھ چھِ ترٛیٚیہِ قٕسمٕکۍ آسان مانٛچھ گَنٕکۍ بٲژ، یعنی أکِس مانٛچھ گَنَس منٛز چھِ ترٛیٚیہِ قٕسمٕکۍ تُلرِ آسان، یِمَن وٕکھرٕ وٕکھرٕ کٲم چھِ آسان۔ گۄڈٕنِچ چھِ اَتھ منٛز، ییٚمِس أسۍ وَنان چھِ رٲنۍ۔ عام پٲٹھۍ چھِ أکِس گَنَس منٛز اَکھ رٲنۍ آسان، یِہَے چھُ ٹھوٗل ترٛاوان۔ یِمو ٹھوٗلو منٛز ترٛیٚشوَنہِ قٕسمَن ہٕنٛز تُلرِ نیران چھِ۔ تہٕ اِتھَے پٲٹھۍ انگریٖزیَس منٛز چھِ أمِس کویٖن تہٕ کٲشِر پٲٹھۍ چھِس وَنان رٲنۍ۔ تہٕ یُس یہِ رٲنۍ چھِ آسان، یہِ چھِ اَتھ گَنَس بلکہِ حکوٗمت کران، بلکہِ چھِ کَتھ یہِ زِ رٲنۍ چھِ کالنی ہٕنٛز موج آسان۔ یعنی اَتھ گَنَس منٛز یِم تہِ بٲژ چھِ، یِمَن چھِ یہِ رٲنۍ موج آسان، تِکیٛازِ أمۍ سٕنٛدیوے ٹھوٗلو منٛز چھِ یِم سٲری نیران۔ راے وَنُن چھُ غٲر ساینسی، تِکیٛازِ یہِ چھِ مادٕ آسان۔ یعنی اَمیُک مطلب گوٚو، أسۍ ہٮ۪کو نہٕ أمِس بادشاہ ؤنِتھ کینٛہہ، کِنٛگ ؤنِتھ کینٛہہ، تِکیٛازِ تُلُر یُس چھُ مادٕ، اس لیے چھُ أمِس راے وَنُن چھُنہٕ ساینسی لحاظ درُست کینٛہہ۔ ہاں، رٲنۍ ہٮ۪کان چھِ ؤنِتھ۔ رٲنۍ چھِ باقی تُلرٮ۪و کھۄتہٕ بٔڑ آسان۔ أمۍ سُنٛد سیٖنہٕ چھُ کارکُن تُلرٮ۪و ہٕنٛدِ کھۄتہٕ بوٚڑ آسان، مگر بیٚہوال تُلرٮ۪و کھۄتہٕ لۄکُٹ۔ بیٚہوال تُلرٮ۪ن چھِ انگریٖزی پٲٹھۍ أسۍ ڈرٛون وَنان۔ رٲنۍ چھَنہٕ اِنسانَس یا کٲنٛسہِ حیوانَس ٹۄپھ دِوان۔ یعنی یُس یہِ رٲنۍ چھِ، یہِ چھِنہٕ کٲنٛسہِ تہِ ٹۄپھ دِوان، چاہے اِنسان ٲسۍتَن یا جانوَر ٲسۍتَن۔ تَس چھَنہٕ ییٖرۍ زان، پالن باسکٹ تہٕ کٲم کرٕنۍ موم گلینڈ آسان کینٛہہ۔ بیٚیہِ چھَنہٕ رانہِ آسان دۄنوَے، نہ چھِ آسان تٔمِس، کیٛاہ چھِ أسۍ وَنان تَتھ، ییٖرۍ زان، یعنی سُہ باسکٹ، سُہ لۄکُٹ مۄکُٹ ٹھیلہٕ یَتھ منٛز تُلرِ موم کران، یہِ یوٗر کران چھُ جمع۔ اَکھ چھُس نہٕ یہِ تہِ آسان کینٛہہ، بیٚیہِ چھُس نہٕ موم گلینڈ تہِ آسان کینٛہہ، تِکیٛازِ أمِس چھَنہٕ یِمَن تِژھ تانَن ہٕنٛز ضروٗرت آسان کینٛہہ۔ تہٕ رٲنۍ چھِ پننہِ زندگی منٛز اَکہِ لٹہِ گنہٕ منٛز نٮ۪بر نیران، یہِ آو تۄہہِ سمجھس، اتھ چھِ ونان نیتھر ؤرٕو۔ تہٕ بچو، اَمہِ پتہٕ چھِ کینٛہہ سوال، یِم سوال أسۍ کرو۔ گۄڈٕنیُک سوال چھُ، رٲنۍ چھا گنٕچ راے کِنہٕ موج؟ اتھ گوٚو جواب کہِ رٲنۍ چھِ گنٕچ موج آسان۔ دوٚیِم سوال، أکِس گنس منٛز کٔژ قٕسمٕچ تُلرِ چھِ آسان؟ اَسہِ پوٚر، أکِس گنس منٛز چھِ ترٛیٚیہِ قٕسمٕچ تُلرِ آسان۔ جواب گوٚس، أکِس گنس منٛز چھِ ترٛیٚیہِ قٕسمٕچ تُلرِ آسان۔ بیٛاکھ سوال، رانہِ کٕم زٕ تان چھِنہٕ آسان کینٛہہ؟ یہِ پوٚر اَسہِ، رانہِ چھُنہٕ ییٖرۍ زان تہٕ موم گلینڈ آسان۔ بیٛاکھ سوال، ٲخری سوال، نیتھر ؤرٕو کتھ چھِ ونان؟ نیتھر ؤرٕو کتھ چھِ ونان؟ جواب، رٲنۍ چھِ زندگی منٛز اَکہِ لٹہِ گنہٕ منٛز نٮ۪بر نیران، أمِس چھِ بیٚہہ وال تُلرِ پتہٕ لاران تہٕ اکھ ڈرون یا بیٚہہ وال تُلر چھِ أمِس رانہِ سۭتۍ مِل کران، اتھ چھِ ونان نیتھر ؤرٕو۔ تہٕ ٹاٹھیو بچو، آز گوٚو یُتُے، انشاءاللہ پگاہ سمکھو بیٚیہِ۔ اللہ تعالیٰ ہس کٔرمو حوالہٕ۔ بِہِو خۄدایَس۔